گۄڈٕ دِمہٕ بہٕ دعوت جناب رِشوت صٲبَس۔ السلام علیکم۔ بہٕ ہسا چھُس جناب رِشوت صٲب۔ نوکری لگنٕچ ییٚلہِ گٔے ہوپ، نوکری لگنٕچ ییٚلہِ گٔے ہوپ، گرٕ میون لوٗکھ آے جوک در جوک۔ تٲریٖخ آرڈرس تھوومکھ زیوٗٹھ، تٲریٖخ آرڈرس تھوومکھ زیوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ سۄنوَس سلامن ییٚلہِ کوٚر پیش، سۄنوَس سلامن ییٚلہِ کوٚر پیش، بٔرِتھ تھٲیِم شانٛدٕ گٔنٛڈۍ تہٕ مٹرس کھیٚٹھ۔ تٲریٖخ آرڈرس تھوومکھ زیوٗٹھ، تٲریٖخ آرڈرس تھوومکھ زیوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ سۄنوَس سلامن ییٚلہِ کوٚر پیش، سۄنوَس سلامن ییٚلہِ کوٚر پیش، بٔرِتھ تھٲیِم شانٛدٕ گٔنٛڈۍ تہٕ مٹرس کھیٚٹھ۔ سندن ڈگرین دیُتمکھ چھوٗٹ، سندن ڈگرین دیُتمکھ چھوٗٹ، یہِ گوٚو لوٗٹھ خۄدایو۔ یِم ٲسۍ جناب۔ یِمو کوٚر پَنُن پیش۔ نوکری لاگنٕچ ییٚلہِ گٔے ہوپ، گرٕ میون لوٗکھ آے جوک در جوک۔ تٲریٖخ آرڈرس تھوومکھ زیوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ اَمہِ پَتہٕ دِمہٕ بہٕ دعوت جناب ٹۄنٛگ صٲبَس۔ السلام علیکم، بہٕ چھُس جناب ٹۄنٛگ صٲب۔ ارشاد، ارشاد، ارشاد۔ آسُن بایو موترا شنگ، آسُن بایو موترا شنگ، جُمنِس گانس وُنۍ پھٹہِ سرٛۄنٛگ۔ ارشاد، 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 ارشاد۔ جُمنِس گانس وُنۍ پھٹہِ سرٛۄنٛگ۔ اَپُز ہے سارنٕے ؤلۍ ؤلۍ بیوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد، ارشاد۔ یَتھ اَلہٕ شہرس لٔج ہل ہل، یَتھ اَلہٕ شہرس لٔج ہل ہل، ٹماٹرن دۄن لٔج ٹھل ٹھل، ٹماٹرن دۄن لٔج ٹھل ٹھل۔ کَتھ ٲس اَپُزٕے اعلان زیوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد۔ جناب ٹۄنٛگ صٲب، یہِ فرمٲیتو بیٚیہِ اَکہِ لَٹہِ۔ یَتھ اَلہٕ شہرس لٔج ہل ہل، یَتھ اَلہٕ شہرس لٔج ہل ہل، ٹماٹرن دۄن لٔج ٹھل ٹھل، ٹماٹرن دۄن لٔج ٹھل ٹھل۔ کَتھ ٲس اَپُزٕے اعلان زیوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد، ارشاد۔ یِم ٲسۍ جناب ٹۄنٛگ صٲب، یِمو کوٚر پَنُن پیش۔ آسُن بایو موترا شنگ، جُمنِس گانس وُنۍ پھٹہِ سرٛۄنٛگ۔ اَپُز ہے سارنٕے ؤلۍ ؤلۍ بیوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ اَمہِ پَتہٕ دِمہٕ بہٕ دعوت جناب لالہٕ صٲبَس۔ السلام علیکم، بہٕ ہسا چھُس جناب لالہٕ صٲب۔ پرٛٮ۪تھ کانٛہہ دفتر مے کُن خم، پرٛٮ۪تھ کانٛہہ دفتر مے کُن خم، دُنیہٕچ رۄپیہِ دِتم تِم تہِ چھَم کم۔ ارشاد، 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 ارشاد۔ چھَم کم۔ اَتھٕ روٚٹ یُس کَرٮ۪م قرض گُلہِ میوٗٹھ، اَتھٕ روٚٹ یُس کَرٮ۪م قرض گُلہِ میوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد، ارشاد۔ دوس ہمسایا بوے ٲسۍتن، دوس ہمسایا بوے ٲسۍتن، بیٚیہِ وایہِ رۄپیہِ کھٮ۪وس تن بسس۔ جناب لالہٕ صٲب، یہِ فرمٲیتو بیٚیہِ اَکہِ لَٹہِ۔ دوس ہمسایا بوے ٲسۍتن، دوس ہمسایا بوے ٲسۍتن، بیٚیہِ وایہِ رۄپیہِ کھٮ۪وس تن بسس۔ مُسلس پھٮ۪رنس سۄکھ کھوٚر زیوٗٹھ، مُسلس پھٮ۪رنس سۄکھ کھوٚر زیوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد، ارشاد۔ یِم ٲسۍ جناب لالہٕ صٲب، یِمو کوٚر پَنُن۔ پرٛٮ۪تھ کانٛہہ دفتر مے کُن خم، دُنیہٕچ رۄپیہِ کھٮ۪مہٕ تِم تہِ چھَم کم۔ اَتھٕ روٚٹ یُس کَرٮ۪م قرض گُلہِ میوٗٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ اَمہِ پَتہٕ دِمہٕ بہٕ دعوت جناب ٹربا صٲبَس۔ بہٕ چھُس جناب ٹربا صٲب۔ أزکِس کٔدلس مے کٔرۍ تھٔپۍ، أزکِس کٔدلس مے کٔرۍ تھٔپۍ، میٛانیو ٹرو سٕے وۄکھل تام پھٔٹۍ۔ ارشاد، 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 ارشاد۔ میٛانیو ٹرو سٕے وۄکھل تام پھٔٹۍ۔ ییٚمۍ ووٚن پوٚز تۄہہِ تٔمِس کَلہٕ ژوٗنٛٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد۔ بیٚیہِ پیش ٹربا صٲب۔ ییٚمۍ ووٚن پوٚز تۄہہِ تٔمِس کَلہٕ ژوٗنٛٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد، ارشاد۔ اَپزِس میٛٲنِس کُس کَرِ مان، مے لَرِ سیوٚد چھُم سفید شیطان۔ ارشاد، ارشاد۔ اَپزِس میٛٲنِس کُس کَرِ مان، مے لَرِ سیوٚد چھُم سفید شیطان۔ ارشاد، ارشاد۔ بہٕ کَرٕ تھوٚد تۄہہِ تٔمِس کَر شوٗٹ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد، ارشاد۔ یِم ٲسۍ جناب ٹربا صٲب۔ أزکِس کٔدلس مے کٔرۍ تھٔپۍ، میٛانیو ٹرو سۭتۍ وۄکھل تام پھٔٹۍ۔ ییٚمۍ ووٚن اَپُز تۄہہِ تٔمِس کَلہٕ ژوٗنٛٹھ، یہِ گوٚو لوٗٹھ خۄدایو۔ ارشاد، ارشاد۔ بِلکُل، آز چھِ أسۍ قٲبِل صٲب، وۄنۍ گژھِ پَنُن۔ مےٚ دوٚپمَے کَلَس پٮ۪ٹھ نیفا ترٛٲو، مےٚ دوٚپمَے کَلَس پٮ۪ٹھ نیفا ترٛٲو، لُکھ وٕچھِ شَر گُر زاگو۔ اَکہِ اَکہِ سۭتۍ سٲری چھِم دِوان ترٛوش، اَکہِ اَکہِ سٲری چھِم دِوان ترٛوش، یہِ گوٚو روٗد خۄدایو۔ سیُن ماز ٲسۍتن یہِ ٲسۍتن ہاکھ، سیُن ماز ٲسۍتن یہِ ٲسۍتن ہاکھ، بانہٕ پھٕٹراونس منٛز چھُس تاپھ۔ ہنٛگہٕ منٛگ گرِکٮ۪ن چھُس لگان بوٗتھ، ہنٛگہٕ منٛگ گرِکٮ۪ن چھُس لگان بوٗتھ، یہِ گوٚو روٗد خۄدایو۔ جناب طاہر صٲب، یہِ فرمٲیتو بیٚیہِ اَکہِ لَٹہِ۔ مےٚ دۄہے کلس پٮ۪ٹھ لینفا ترٛٲو، مےٚ دۄہے کلس پٮ۪ٹھ لینفا ترٛٲو، لُکھ روٗدۍ ہُشار گُڈ زاگو۔ اَکہِ اَکہِ سٲری چھِم دِوان ترٛوش، اَکہِ اَکہِ سٲری چھِم دِوان ترٛوش، یہِ گوٚو روٗد خۄدایو۔ سیُن ماز ٲسۍتن یہِ ٲسۍتن ہاکھ، سیُن ماز ٲسۍتن یہِ ٲسۍتن ہاکھ، بانہٕ پھٕٹراونس منٛز چھُس تاپھ، بانہٕ پھٕٹراونس منٛز چھُس تاپھ، ہنٛگہٕ منٛگ گرِکٮ۪ن چھُس لگان بوٗتھ، یہِ گوٚو روٗد خۄدایو۔ یتھ أکِس شعرِ محفلہِ منٛز یِم شعرا حضرت شرکت ٲسۍ۔